اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یُس اَسہِ سبق راتھ پوٚر، ییٚمیُک عنوان اوس کٲم، تہٕ سُہ پوٚر اَسہِ نٮ۪صفہٕ ہن، آز چھُ نٮ۪صفہٕ پٮ۪ٹھ اَسہِ بیٚیہِ پَرُن۔ یہِ چھُ کامہِ مُتعلِق، یَتھ منٛز چھُ لیکھان یہِ، چھان تہٕ دُسِل چھِنہٕ پننی یوت باپتھ لرِ بناوان۔ یعنی یِم ہسا چھان تہٕ دُسِل چھِ آسان، تِم نہ سا چھِنہٕ پننی یوت خٲطرٕ مکان روزن جاے بناوان کینٛہہ۔ پتہٕ چھُ بیٚیہِ برونٛہہ کُن لیکھان، ڈاکٹر چھِنہٕ پانسٕے یوت علاج کران۔ یِم زَن ڈاکٹر صاحبان چھِ اَسہِ، تِم چھِنہٕ پانسٕے یوت علاج کران، بلکہِ تِم چھِ عام لوٗکن تہِ بکار یِوان، یعنی عام لوٗکن علاج کران۔ کھۄرٕ بانہٕ بناوَن وٲلۍ چھِنہٕ پننے یوت باپتھ کھۄرٕ بانہٕ بناوان۔ یعنی یِم کھۄرٕ بانہٕ بناوان چھِ، چپلہِ چھِ بناوان، بوٗٹھ چھِ بناوان، تِم چھِنہٕ پانسٕے یوت تِم استعمال کران کینٛہہ، بلکہِ لوٗکن ہٕنٛدِ خٲطرٕ تہِ چھِ تِم بناوان۔ نار ژھٮ۪وراوَن وٲلۍ تہِ چھِ سارنٕے ہٕنٛدِ باپتھ کٲم کران۔ یِم نار ژھٮ۪وراوان چھِ تہٕ تِم تہِ چھِ لوٗکنٕے ہٕنٛدِ باپتھ کٲم کران۔ تہٕ پُلسہٕ وٲلۍ تہِ چھِ عام لوٗکن بکار یِوان۔ یِتھ پٲٹھۍ چھِ سارنٕے اِنسانن ہٕنٛز ضروٗرژٕ پوٗرٕ سپدان، سماج چھُ ڈنجہِ روزان، کٲم کرنس گژھِ نہٕ وایہِ برُن، یعنی کٲم کرنس گژھِ نہٕ پتھ وٕچھُن کینٛہہ، کٲم گژھِ ہمیشہِ کرٕنۍ۔ تہٕ یِتھ پٲٹھۍ ووت یہِ سبق اَسہِ کٲم اوس، یہِ ووت اَنٛد۔ شُکریہ۔